السلام علیکم میانیو ٹاٹھیو گوٚبریو۔ أسۍ چھِ کران میتھس منٛز ملٹیپلیکیشن اینڈ ڈِوایڈ، تہٕ اَتھ بارس منٛز چھِ اَسہِ سوال اَسہِ آز وٕنکیٚنَس برونٛٹھ کَنۍ۔ سُہ چھُ یہِ، یہِ چھُو تُہۍ پیج نمبر 173 پٮ۪ٹھ وٕچھِو تُہۍ میتھس، تَتہِ چھُ یہِ۔ تہٕ یہِ کِتھ کٔنۍ کَرو أسۍ؟ سوال کیٛاہ چھُ؟ گۄڈٕ وٕچھتو تُہۍ سوال۔ Question, the cost of one book is rupees 47. Sweety buys 23 books. دَپان أکِس کِتابہِ چھُ قۭمَتھ 47 رۄپیہِ تہٕ سویٖٹی چھِ کوٗر اَکھ آسان، أمۍ ہسا ہیٚژٕ 23 کِتابہٕ۔ کٔژ ہیٚژٕن؟ 23۔ تیٚلہِ ؤنِو سا، بۄنہٕ کِنۍ چھِ وَنان یہِ اَسہِ، how much money does she have؟ تٔمِس کۭژاہ رۄپیہِ چھِ؟ ہاں، بی پارٹ چھُ، how much money does she pay for the books؟ تٔمِس کۭژاہ رۄپیہِ چھِ دِنۍ کِتابَن ہُنٛد قۭمَتھ؟ C part, what is the cost of 47 books؟ تہٕ 47 کِتابَن کیٛاہ قۭمَتھ آسہِ؟ توٚترو فِکرِ۔ گۄڈٕنیتھٕے چھُ گۄڈٕ اے پارٹ، یہِ کرو سولوٗشن أسۍ اَمیُک حل کرون یِتھ کٔنۍ، the money of Sweety have، یعنی سویٖٹی کۭتیاہ پونٛسہٕ چھِ، یہِ چھِنہٕ اَسہِ پتہ کینٛہہ۔ اَتھ لیوٚکھ اَسہِ ییٚمہِ جایہِ نوٹ آف انٹرگیشن، یہِ چھُ تٔمِس چندس منٛز، اَسہِ چھا پتہ کۭتیاہ پونٛسہٕ چھِس، ما چھِ؟ پتہٕ چھُ دوٚیِم B part, cost of one book چھُ 47۔ کوٗتاہ چھُ؟ أکِس کِتابہِ چھُ قۭمَتھ 47 رۄپیہِ۔ کاسٹ آف 23 بُکٕس، یعنی 23 کِتابَن کوٗتاہ قۭمَتھ گژھِ؟ کران چھِ أسۍ، سُہ گژھِ زیادٕ واریاہ، تہٕ ییٚلہِ زیادٕ آسہِ کَرُن، تیٚلہِ چھِ کران أسۍ ضرب تِمَن پانہٕ ؤنۍ۔ یعنی 47 ضرب یہِ کرو 23، چھا ٹھیٖک؟ تہٕ یہِ اَسہِ چھِ یہِ ضرب کران یِتھ کٔنۍ، یَتھ حِسابَس منٛز، اَمہِ طریٖقہٕ تۄہہِ ہوومُت مےٚ۔ تِکیٛازِ تُہۍ چھِو لۄکٕٹۍ بَچہٕ، تَوَے چھُ پٮ۪وان اَسہِ یہِ طریٖقہٕ ہاوُن، نَتہٕ چھُ یَتھ بدل پٲٹھۍ ڈایریکٹ یِتھَے کٔنۍ کَرُن۔ تہٕ تۄہہِ چھُنہٕ یہِ سَمجھَس یِوان کینٛہہ، یہِ چھُ یِتھ کٔنۍ کَرُن، تہٕ یہِ تہِ گوٚو یی تہٕ یہِ تہِ گوٚو یی۔ یہِ کوٚر مےٚ الگ۔ وٕچھتو کیٛاہ چھُ۔ یہِ چھُ گۄڈٕنیتھٕے 47 ملٹیپلایڈ باے 3، یعنی 47 ضربہِ کرو 3۔ بیٛاکھ چھُ 47 ملٹیپلایڈ باے 20، کیٛازِ کہِ 23 چھِ اَسہِ پٮ۪ٹھ کِنۍ، یِم چھِ 3 تہٕ بیٚیہِ چھُ ییٚتٮ۪تھ 20، گٔے 23۔ یِم 3 تہٕ 20 کٔڑۍ اَسہِ الگ الگ، تہٕ یَتھ منٛز تھوٚو اَسہِ خٲلی وَنٕز رقم۔ ییٚتٮ۪تھ چھُ اَسہِ وَنٕز تہِ تہٕ ٹٮ۪نٕز تہِ۔ وَنزِ جایہِ لیوٚکھ یَتھ 0، کیٛازِ اَتٮ۪تھ اوس 3 تہٕ 2 لیوٚکھ پننہِ جایہِ۔ چھا ٹھیٖک؟ وۄنۍ دیٖتو اَتھ ضرب تُہۍ۔ 3 سیونٕز کرو أسۍ، سُہ کوٗتاہ گوٚو؟ 21۔ گوٚو نا؟ 3 فورٕز کوٗتاہ گوٚو؟ سُہ گوٚو 12۔ 12 تہٕ 2 کوٗتاہ گوٚو؟ گوٚو 14۔ گوٚوا ٹھیٖک؟ اَمہِ پتہٕ یہِ ہسا چھُ 2 سۭتۍ کرُن۔ یہِ 0 نِمو أسۍ ییٚتٮ۪تھ، کیٛازِ اِکایی مۄکلو اَسہِ، وَنٕز مۄکلو رقم اَسہِ، وۄنۍ کرو أسۍ ٹٮ۪نزٕ سۭتۍ۔ 2 سیونٕز گوٚو 14، ٹھیٖک گوٚوا؟ 2 سیونٕز 14، چھا ٹھیٖک؟ 2 فورٕز 8 تہٕ 1 کوٗتاہ گوٚو؟ 9۔ اَتھ کرو أسۍ پانہٕ ؤنۍ ایڈ یِتھ کٔنۍ، 1 تہٕ 4 تہٕ 4 کوٗتاہ گوٚو؟ 8 تہٕ 9 1 کوٗتاہ گوٚو؟ 10۔ توٚترٕ فِکرِ؟ تہٕ یہِ چھُ یِوان اَسہِ 1081، یعنی 1081۔ مگر کیٛاہ آو؟ یِم آیہِ رۄپیہِ اَسہِ۔ چھا ٹھیٖک؟ کوٗتاہ؟ کوٗتاہ آو؟ 1081 رۄپیہِ۔ تیٚلہِ وَنو، سویٖٹی وِل پے رُپیٖز۔ یہِ کوٗتاہ دی تیٚلہِ أمِس کِتاب وٲلِس؟ یہِ دی أمِس 1081 رۄپیہِ۔ توٚترٕ فِکرِ؟ کوٗتاہ دِیَس؟ 1081 رۄپیہِ۔ فار 23 بُکٕس، کٔژَن کِتابَن خٲطرٕ؟ 23 کِتابَن خٲطرٕ۔ پَتہٕ چھُ سی پارٹ۔ ییٚتہِ چھِ أسۍ لیکھِتھ C part, how much money does she pay for یہِ، what is the cost of 47 books؟ یعنی 47 کِتابَن کوٗتاہ قۭمَتھ گژھِ تیٚلہِ اَمہِ حِسابہٕ؟ کرو تیٚلہِ یی أسۍ ییٚتٮ۪تھ تہِ، کاسٹ آف وَن بُک چھُ 47، چھا ٹھیٖک؟ کاسٹ آف 47 بُکٕس، تہٕ یِہُنٛد کوٗتاہ قۭمَتھ گژھِ 47 کِتابَن ہُنٛد؟ 47 رۄپیہِ کٔرِتھ 47 کِتابَن۔ کرو أسۍ یِتھَے کٔنۍ، یِتھ کٔنۍ اَسہِ یَتھ کوٚر، 47 اِنٹوٗ 7، کیٛازِ 7 چھُ وَن چہِ جایہِ، توٚترٕ بیٚیہِ لیوٚکھ اَسہِ کُنُے زوٚن، تہٕ 40 لیوٚکھ اَسہِ 4 0، 0 جایہِ اوس 7، اَتٮ۪تھ لیوٚکھ 0 اَسہِ، تہٕ 4 لیوٚکھ اَسہِ أتھۍ سۭتۍ، بَنیو یہِ 40، بیٚیہِ کوٚرُس پٕلس 7، گوٚو 47۔ چھا ٹھیٖک؟ تُہۍ تو اَتی وۄنۍ یہِ 7 7 کوٗتاہ گوٚو؟ 49 گوٚو نا؟ شاباش۔ اَتہِ گوٚو 4 کیری۔ وۄنۍ کَرو یَتھ 4س سۭتۍ 7س۔ 7 4س کوٗتاہ گوٚو؟ کوٗتاہ گوٚو؟ 28۔ کوٗتاہ گوٚو؟ 28۔ 28 ییٚتہِ کوٗتاہ گوٚس کیری؟ 4۔ أتۍ کوٗتاہ گٔے؟ یعنی 28 تہٕ 4 کٔژ گٔے؟ 32۔ لیکھو أسۍ 32 یِتھ کٔنۍ۔ پَتہٕ چھِ یِم 40 سۭتۍ دیُن یَتھ ضرب، چوٗنٛکہِ یہِ 0 جایہِ اوس 7، تَمہِ سۭتۍ کوٚر اَسہِ، تیٚلہِ کَرو أسۍ 0 اَنو ییٚتٮ۪تھ بیٚیہِ یِتھَے کٔنۍ۔ وۄنۍ کَرو 4 سۭتۍ، 4 7س کوٗتاہ گوٚو؟ 28۔ ٹھیٖک گوٚوا؟ 28، اَتہِ گوٚو 2 کیری۔ وۄنۍ گوٚو 4، 4 4 16۔ ٹھیٖک گوٚوا؟ 4 ژورِ پھِرِ گوٚو نا 16۔ تہٕ اس لیے گوٚو 4 4 16، تہٕ ییٚتہِ کوٗتاہ کھوٚت کیری؟ 2۔ تیٚلہِ کوٗتاہ گوٚو 16 2؟ 18۔ تۄہہِ توٚرا فِکرِ؟ یِمن کرو وۄنۍ جمع۔ تۄہہِ توٚرا فِکرِ؟ کیٛاہ کروس؟ جمع۔ 9 تہٕ 2، 9 تہٕ 0 کوٗتاہ گٔے؟ 9۔ 8 تہٕ 2 کوٗتاہ گوٚو؟ 10۔ 1 گوٚو کیری۔ 3 تہٕ 1 کیری یُک گٔے 4۔ 4 تہٕ 8 کوٗتاہ گٔے؟ 12۔ شاباش۔ 1 گوٚو کیری، سُہ 1 ترٛاوو یَتھ سۭتۍ، کوٗتاہ گوٚو؟ 2۔ یعنی اَسہِ درٛاو تیٚلہِ 47 کِتابَن ہُنٛد قۭمَتھ 2209، 2209۔ تہٕ لیکھو تیٚلہِ یَتَتھ کاسٹ آف 47 بُکٕس گوٚو رُپیٖز 2209۔ تۄہہِ توٚرا فِکرِ؟ کوٗتاہ؟ 0 پیسہ وغیرہ۔ یعنی مگر کَمہِ حساب؟ 47 رۄپیہِ، ییٚلہِ 47 کِتابَن 47 رۄپیہِ کٔرِتھ۔ ییٚتہِ اوس اَسہِ، تُہۍ دٔپِو، ییٚتہِ کَم آو، ییٚتہِ چھِ خٲلی 30 کِتاب، ییٚتہِ چھِ 47 کِتاب۔ تۄہہِ توٚرا فِکرِ؟ یِم چھِ 47 کِتاب، یِم چھِ 30 کِتاب۔ 30 کِتابَن ووت اَسہِ 1081 تہٕ 47 کِتابَن واتان چھُ 2209 رۄپیہِ۔ تہٕ وٕنکیٚنَس گوٚو یوٗتُے۔ آیندٕ وٕچھو بیٚیہِ کُس سوال آسہِ، سُہ ہاومو بہٕ تۄہہِ۔ مگر یہِ کٔرۍزیو کاپی پٮ۪ٹھ نوٹ تہٕ یُتھ یہِ پَتہٕ اَتھ پرٛیکٹِس کٔرِو گَرِ تہِ، ہاں، اَمی حِساب، تہٕ أتی گژھِ روزیو یہِ یاد۔ چھا ٹھیٖک؟ ہاں، باقٕے شُکریہ۔